آداب، خبرٕ وِستار سان۔ 2023 مۄکلیو تہٕ 2024 آو۔ گۄڈٕ چھُنہٕ تران فِکرے کہِ ؤری کپٲرۍ چھُ ییٚتہِ نیران تہٕ کپٲرۍ چھُ اژان۔ پوٗرٕ دُنیاہَس سۭتۍ سۭتۍ آو ہیپی نیو ایئر سانہِ کٔشیٖرِ منٛز ادب تہٕ احترام سان مناونہٕ۔ تٲریٖخی لال چوکَس منٛز تہِ آو ییٚمہِ پھِرِ ہیپی نیو ایئرُک جشن مناونہٕ، ییٚتہِ زَن کینٛژو نیو پسند عناصرو بینچن تانۍ بخش نیوٗ۔ بہرحال، 2023 درٛاو تہٕ 2023 منٛز تہِ روٗدۍ واریاہ تِم ارمان یِتھَے کٔنۍ، یِم وۄنۍ لاپھ تٲرِتھ 2024 منٛز وٲتۍ۔ 2023 منٛز بنے سٲنۍ سٹی سمارٹ، ییٚمِکۍ پھرٛاٹھ وٕنہِ تہِ سڑکن یِتھَے پٲٹھۍ ننہِ وانہٕ نظرِ گژھان چھِ۔ پولو ویو مارکیٹ ٲسۍتن یا لال چوک، ریزیڈنسی روڈ ٲسۍتن یا ایم اے روڈ، سڑکن، گلین، کوچن، دُکانن آس پاس آیہِ شیرٕ پٲر کرنہٕ تہٕ یِم آیہِ سٲری جٲزبہِ نظر بناونہٕ۔ وۄنۍ گٔژھٕکھ نہٕ نظر لگٕنۍ۔ سمارٹ سٹی تحت چھِ واریاہن جاین وٕنہِ تہِ کارخانہٕ وہرٲوِتھ تہٕ وۄمید چھِ کہِ 2024 منٛز سپدن یِم سٲری مُکمل۔ ؤری وادو پٮ۪ٹھ کٲشرٮ۪ن سۭتۍ یُس تقدیٖری مسلہٕ جُڑِتھ چھُ، سُہ روٗد 2023 منٛز تہِ برابر کٲشرٮ۪ن سۭتۍ چھٲوِتھ تہٕ سڑکن پٮ۪ٹھ روٗدۍ تِم بِچٲرۍ گٲنٛٹہٕ وادن پٲوِتھ تہٕ سٲوِتھ۔ میون مطلب چھُ ٹریفک جام۔ 2023 منٛز یِم ڈایورشن سڑکن دِنہٕ آیہِ، دفتر درٛامُت شخص اوس گرِ نیران، دفتر گیٹس پٮ۪ٹھ واتان، واپس ڈایورشن فالو کٔرِتھ واپس گرٕ واتان تہٕ پٔتمہِ گلی کِنۍ سلام علیکم کٔرِتھ واپس دفتر۔ حالانکہ 2023 درٛاو، مگر یہِ ڈایورشن چھُ 2024 منٛز تہِ واریاہن جاین وُنہِ تہِ موٗجوٗد۔ 2023 منٛز گوٚو ہوٲیی جہازن ہٕنٛدِس خاندانس منٛز تمہِ وِزِ اکھ سدسیہِ کم، ییٚلہِ اچانک اعلان سپُد کہِ گو ایئر گوٚو، اند ہٮ۪تھٕے گوٚو۔ سُہ کوٚت گوٚو، کیازِ گوٚو، کر تام گوٚو، کپٲرۍ گوٚو، کٔمِس سۭتۍ گوٚو، تہِ چھُنہٕ تِمن تہِ پتہ یِمو یہِ پننیو چشمو گژھان وُچھ کہِ یہِ گوٚو۔ اتھ سۭتۍ جُڑِتھ ساسہٕ بٔدٮ۪ن مُلٲزمن کیٛاہ گوٚو؟ دپان یتھ یہِ گوٚو، تتھ تہِ گوٚو۔ 2023 منٛز روٗز خاندارن ہٕنٛز سیکورٹی سچویشن بڑٕ سنگین۔ کالہٕ پگاہ آسہٕ یِم خبرٕ گشتہٕ کران کہِ فلٲنۍ جایہِ لگٲو خاندارنہِ خاندارس چھُرۍ۔ سرکار چھُ 2024 منٛز سونٛچان کہِ تمام خاندارن یی اکھ عدد بکتر بند شیروٲنۍ خاندرٕ پتے گفٹ کرنہٕ، تاکہ ییٚمہِ ساتہٕ تہِ لفٹ وۄتھِ، تمہِ وِزِ بچہِ کم سے کم زُو۔ سۭتی یی تمام خاندارنٮ۪ن سُہ شراپٕچ یا چھُرۍ کڑنہٕ خٲطرٕ وننہٕ، یُس تِم کھوژنہٕ کہِ بہانہٕ رٲتۍ راتس چھاندس تل وہرٲوِتھ تھاوان چھِ۔ 2023 منٛز درٛایہِ نٔنۍ بازرٕکۍ سٲری تِم عٲب، ییٚلہِ اچانک ٹماٹر غٲب سپٕدۍ۔ بۄنہٕ گام کِس املالس تہِ کوٚر محلہٕ والیو تمہِ وِزِ گرٕ کِس آنگنس منٛزٕے کرٛٮ۪کہٕ ناد شروٗع، ییٚلہِ کٔمۍ تانۍ دِژ کرٛٮ۪کھ کہِ املالن چھِ پننہِ گرِ ٹماٹر کٔرمٕتۍ ڈمپ۔ لُکو کٔرۍ اند ہٮ۪تھٕے جمپ، تِکیازِ تِمن اوس خبر کٔمۍ کنس تلٕے پمپ کوٚرمُت۔ امہٕ لالنہِ گرِ سپدان حالات بے قابوٗ۔ ہرگاہ امہٕ لال وقتس پٮ۪ٹھ کرٛٮ۪کھ دِتھ امہِ کتھِ ہٕنٛز وضاحت کرِ ہے نہٕ کہِ یِم نہ چھِنہٕ ٹماٹر، یِم ہا چھِ وۄزٕلۍ ٲر۔ 2023 روٗد کٲشرِس باپتھ سمارٹ ؤری۔ سمارٹ سٹی کیٛاہ، بجلی تہِ گٔے وۄنۍ سمارٹ۔ جایہِ جایہِ آیہِ سمارٹ میٹر نصب کرنہٕ تہٕ واریاہن جاین کوٚر لوٗکو یِمن میٹرن خلاف احتجاج۔ حالانکہ وننہٕ آو کہِ غریٖبس خٲطرٕ یی کانٛہہ لاپوٗ سکیٖم تہِ چالوٗ کرنہٕ، مگر مسلہٕ سپُد پٲدٕ یہِ کہِ یہِ کُس کرِ ڈکلیئر کہِ غریٖب کُس چھُ۔ مُمکِن چھُ دپان نٔوِس ؤریَس منٛز ما نیرِ کانٛہہ اتھ تہِ آن لاین فارمیٹ۔ 2023 منٛز روٗدۍ بازرس تژر، سۭتی روٗد کارس تہِ مچھر۔ درۄجرن پھُٹروو عام نفرس کمر، یِمن اثر تِمن گوٚو نہٕ وُنہِ تہِ کانٛہہ اثر۔ لُکھ چھِ ونان، نٔوِس ؤریَس منٛز گوٚژھ نہٕ یُن وۄنۍ کانٛہہ اسہِ اند ہٮ۪تھ مژر۔ 2023 کیٛاہ دیُت سُہ وٕچھو أسۍ پتہٕ، مگر نیران نیران دیُتُن ہٲوِتھ کہِ کٲشرٮ۪ن چھُنہٕ وُنہِ تہِ مان مان سٔجمٕژ۔ ہُمۍ کھیوٚو تہٕ مےٚ روٗد کھٮ۪نَے، ہُہ پھوٚٹ تہٕ بہٕ روٗدُس پھٹنَے۔ اَمِچ زِندٕ مِثال چھےٚ 59 کروڑن ہُنٛد سُہ سکیم، ییٚمۍ ہیرا پھیری فلمہِ ہٕنٛز انوٗرادھا لُکن بیٚیہِ برٛونٛہہ کُن اَکہِ لَتہٕ زِندٕ کٔر۔ یہِ سکیم وٕچھِتھ گوٚو بِچور 2023 پانہٕ شرمندٕ، ییٚلہِ مول کیٛاہ فرزند تہِ انویسٹ کرنہِ درٛاو۔ آفٹر آل، کانڈ کوٚر لُکو، زانڈ آیہِ نہٕ 2023۔ امہِ سکیمہِ منٛز اوس وُنہِ لُکن نٮ۪بر نیرنہٕ کہِ واریاہو ٲسۍ زوٗنہِ پٮ۪ٹھ پنٕنۍ پلاٹ بندی کرٕنۍ شروٗع کٔرمٕژ۔ دپان کینٛژو کوٚر گفٹ تہٕ کینٛژو ہیوٚت مٔلۍ۔ کٲشرٮ۪و دوٚپ، ؤلۍ ؤلۍ کٔرۍتو، وۄنۍ گوٚژھ نہٕ زوٗنہِ پٮ۪ٹھٕے زٔمیٖن مۄکلُن۔ یہِ حالت وٕچھِتھ چھُ باسان 2024 منٛز گٔژھۍ تِم وۄنۍ لُکھ جُپٹرس پٮ۪ٹھ زٔمیٖن ہیٚنۍ، تِکیازِ اسہِ ما چھُ وقتس پننٮ۪ن ہُنٛدُے برداشت گژھان۔ ہمساین اگر زوٗنہِ پٮ۪ٹھ ہیوٚت، أسۍ گژھو کم سے کم جُپٹرس پٮ۪ٹھٕے ہیٚنۍ۔ 2023 ؤری درٛاو تہٕ 2024 آو۔ خۄدا بوٗزِن یہِ ؤری یِن خوشحٲلی، شادمٲنی تہٕ امن ہٮ۪تھ۔ ویسے پننہِ جایہِ چھِ کتھ، ییٚمہِ ؤریُک افتتاح اناگریشن پیٹرول تہٕ ڈیزل کرائسس سۭتۍ سپدِ۔ What more can you expect from that year? باقٕے سانہِ طرفہٕ تۄہہِ سارنٕے وژھِ وٲنجہِ عید مبارک، نوٚو ؤری مبارک، ہیپی نیو ایئر۔